بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. بیٚیہِ اَکہِ لَٹہِ چھُس شُکُر گُزار بُزرگن ہٕنٛدۍ، یِم زَن یِم ویٖڈیو وٕچھان چھِ، انشاءاللہ پنٕنۍ مسٲیِل چھِ فقس سۭتۍ تطبیٖق کران، پنٕنۍ نٮ۪ماز چھِ تطبیٖق کران شرعی مسٲیلن سۭتۍ، یِم زَن پرٛٮ۪تھ أکِس مُسلمان مردس، مُسلمان کورِ وٲجِب چھِ زانٕنۍ، بالخصوٗص یِم زَن فقہ امام جعفر صادق علیہ السلامس سۭتۍ، حتیٰ یِم چھِ پرٛٮ۪تھ أکِس مُسلمانس زانٕنۍ۔ حالانکہ وۄنۍ چھُ کُنہِ ساتہٕ فقہی مسلن منٛز اختلاف آسان، ولی بہٕ چھُس کُلیات یژھان بیان کرٕنۍ، یِم زَن پرٛٮ۪تھ أکِس مومنہٕ مومنہ زانٕنۍ چھِ وٲجِب، یُس زَن بالغ آسہِ، یُس زَن مُکلف آسہِ۔ تِمو منٛز کوٚر اَسہِ بیٛاکھ شک، اگر امام جماعتس منٛز انسانس شک گوٚو، نماز جماعت چھُ پران، امامس گوٚو شک، ولی مامومس چھُنہٕ شک وک کِہیٖنۍ۔ ہاں، امامس گوٚو شک، مےٚ پریا ترٛےٚ کِنہٕ ژور؟ مامومس توٚر فکرِ، امامس گوٚو شک، أمِس پزِ اللہ اکبر کرُن، تاکہِ امام گژھِ امہِ شکہٕ منٛزٕ نیرِ، امہِ اللہ اکبر کہِ ذٔریعہٕ کڑِ امامس شکہٕ منٛز۔ پتہٕ کرِ نہٕ امام، ییٚمہِ ساتہٕ أمِس پٔتۍ کِنۍ ماموم کرِ اللہ اکبر، امام کرِ نہٕ پننِس شکس پٮ۪ٹھ تیٚلہِ اعتبار کِہیٖنۍ، نماز چھِ صحیح۔ وۄنۍ اگر مامومس گوٚو شک، مگر امام چھُ 100% زانان بہٕ چھُس صحیح پران، امامس پزِ پننہِ نمازِ ادامہٕ دیُن، تہٕ ماموم سُنٛد شک چھُنہٕ صحیح کینٛہہ، أمۍ سٕنٛز نماز چھِ صحیح۔ اگر امامس شک گوٚو، ماموم چھُ 100% زانان أسۍ چھِ برابر پکان، ولی امامس گوٚو شک، مامومس چھُ فرض بنان یہِ کرِ اللہ اکبر، تاکہِ امامس کرِ خبردار، جناب، چون شک نہ حض چھُنہٕ صحیح کینٛہہ، أسۍ حض چھِ برابر پکان، تہٕ امام کرِ أمۍ سٕنٛدِ اللہ اکبر بوزنہٕ سۭتۍ پننِس شکس دوٗر، دپہِ ماموم، أسۍ چھِ برابر صحیح چھِ أسی پکان، شک میون چھُنہٕ صحیح۔ اگر وۄنۍ مامومس شک گوٚو، مگر امامس چھُ 100% یقیٖن، بہٕ چھُس پننہِ نمازِ پٮ۪ٹھ برابر پکان، ماموم سُنٛد شک کرِ نہٕ کِہیٖنۍ، امام سٕنٛز نماز چھےٚ صحیح، نماز جماعت چھےٚ صحیح، کٕہٕنۍ مُشکِل چھُنہٕ۔ وۄنۍ اگر مستحب نمازن منٛز انسانس شک گوٚو، نمازِ پیشنس منٛز چھِ ٲٹھ رکعت مستحب، دِگرٕ برونٛہہ چھِ ٲٹھ رکعت مستحب، نمازِ پیشنہٕ برونٛہہ چھِ ٲٹھ رکعت، نمازِ صبح برونٛہہ چھِ زٕ رکعت، نمازِ شام پتہٕ چھِ ژور رکعت، نمازِ خۄفتن پتہٕ چھِ زٕ رکعت، یِم چھِ مستحب نماز۔ یا نمازِ شب چھِ ٲٹھ رکعت، شفع چھِ زٕ، وِتر اکھ، یِم چھِ مستحب نماز۔ 34 رکعت چھِ 17 وٲجِب نمازن، 34 رکعت مستحب نمازٕ، یِم چھِ مستحبات نماز۔ امہِ بغٲر تہِ چھِ واریاہ مستحب نماز، حالانکہ یِم چھِ وٲجِب نمازن سۭتۍ۔ اگر یِمنٕے مستحب نمازن منٛز انسانس شک گوٚو، آیا أمِس کیٛاہ سا چھُ وظیفہٕ؟ کثیر شک اگر اوس، ہاں، کثیر شکس پزِ تِتھے پٲٹھۍ عمل کرٕنۍ، یِتھ پٲٹھۍ یَوٕ کِس مسلس منٛز ووٚن اَسہِ، کثیر شک کول گوٚو سُہ، ییٚمِس زن پے در پے ترٛٮ۪ن نمازن منٛز شک گژھِ یا أکِس نمازِ منٛز گژھِ ترٛیٚیہِ لٹہِ شک، أمِس چھِ ونان کثیر الشک، أمِس چھِ تٔتھۍ پٮ۪ٹھ پتہٕ عمل کرٕنۍ۔ نہ، اکہِ لٹہِ گژھِ شک، أمِس ہٮ۪کو نہٕ کثیر الشک ؤنِتھ کینٛہہ۔ اگر وۄنۍ نمازِ ہٕنٛدٮ۪ن جُزن منٛز گژھِ شک، مثلِ سجدس منٛز گژھِ شک، غیر رُکنن منٛز یا رُکنن منٛز گژھِ شک، اگر تمِچ جاے ٲس گُزریمٕژ، مےٚ گوٚو شک، رکوع کوٚرا مےٚ کِنہٕ کِہیٖنۍ نہٕ؟ بہٕ چھُس سجدس منٛز پران سبحان ربی العظیم و بحمدہ، چھُ مےٚ مۄکلومُت کٔرِتھ دوٚیمہِ سجدُک، مےٚ گوٚو شک، مےٚ کوٚرا رکوع کِنہٕ کِہیٖنۍ نہٕ؟ انشاءاللہ رکوع چھُم کوٚرمُت، کیازِ محل چھِ گُزریمٕژ۔ یا پننہِ محلہٕ نِشے چھُس، تیٚلہِ کرِ نہٕ پننِس شکس پٮ۪ٹھ اعتبار کینٛہہ، وُنہِ چھُ موقعہٕ، تیٚلہِ چھُنہٕ اتھ، أمِس چھُ یِہوٚے حُکم۔ وۄنۍ چھُ اگر انسانس اصلہِ نمازِ منٛز شک گژھِ، اگر نہٕ یتھ مسلس اشتباہ گژھِ، بیٚیہِ اکہِ لٹہِ کرٕ تکرار، کیازِ یہِ چھُ بحث بڑٕ سنگین پہمتھ۔ اگر اجزائے نافلہٕ چٮ۪ن نمازن منٛز شک گوٚو، خاص سُہ رُکُن ٲسۍتن یا غیر رُکُن، اسہِ ووٚن، نمازِ چھِ 11 چیٖز وٲجِب، تتھ منٛز چھِ پانٛژھ ارکان، پانٛژھ چھِ رُکُن، شےٚ چھِ غیر رُکُن۔ رُکنس منٛز یا غیر رُکنس منٛز اگر انسانس شک گژھِ، اگر تمِچ جاے چھِ گُزریمٕژ، دپان، ہاں، تمِچ جاے چھِ گُزریمٕژ، أمِس پزِ نہٕ تیٚلہِ پننِس شکس اعتنا کرُن کینٛہہ۔ اگر نہ، وُنہِ چھُ تٔتھی، ہاں، وُنہِ چھُ یہِ تٔتھی، أمِس چھُ وُنہِ، یعنی، مثلاً، رُکوَسٕے پٮ۪ٹھ، یہِ چھُ کران سمع اللہ لمن حمدہ، أمِس چھُنہٕ یادٕے مےٚ کوٚرا رُکوع، یہِ ہیٚکہِ رُکوع کٔرِتھ، کیازِ أمِس ما چھُ یادٕے، أمِس گوٚو نہٕ شک۔ یا سجدس پٮ۪ٹھ چھُ، سجدس پٮ۪ٹھ بیوٗٹھ یہِ، أمِس چھُنہٕ یادٕے مےٚ کٔریا زٕ سجدٕ کِنہٕ اَکوے سجدٕ کوٚرُم۔ مثال پٲٹھۍ، اگر عام شکس منٛز، اگر کثیٖر شکس منٛز آسہِ، تیٚلہِ چھُ تٔمِس دۄن سجدن پٮ۪ٹھ تھاوُن اعتقاد۔ نہ، اگر عام انسان آسہِ، ییٚمِس نہٕ کثیٖر شک آسہِ، اگر أمِس شک گوٚو، مےٚ کٔریا اَکوے سجدٕ کِنہٕ زٕ، یہِ اَنہِ بیٛاکھ سجدٕ بجا، کانٛہہ مُشکِل چھُنہٕ، کیٛازِ یہِ چھُ وُنہِ تٔتھی، یہِ ہیٚکہِ بیٛاکھ سجدٕ بجا أنِتھ۔ مگر اگر کثیٖر شک آسہِ، تٔمِس چھُ دۄن پٮ۪ٹھ، زیادٕسٕے پٮ۪ٹھ تھاوُن، یعنی سُہ دَپہِ، انشاءاللہ مےٚ أنۍ دۄشوے سجدٕ بجا۔ یا مثلاً، بہٕ چھُس سورہ حمد پران، سورہ حمد مۄکلوم پٔرِتھ، وۄنۍ چھُس بہٕ شک کران، مےٚ پٔرا سورہ کِنہٕ کِہیٖنۍ، وُنہِ چھُس بہٕ أتھی، ہاں، وُنہِ ووتھُس نہٕ بہٕ رکوعس کِہیٖنۍ، انشاءاللہ مےٚ پزِ سورہ تکرار کرٕنۍ۔ اگر سُہ مےٚ چھُ شک گوٚو، مےٚ پٔرا سورہ کِنہٕ کِہیٖنۍ نہٕ، بہٕ پرٕ اتٮ۪تھ سورہ، اتھ چھُنہٕ کانٛہہ مُشکِل۔ یہِ چھِ نٮ۪ماز صحیح مُستحب نٮ۪مازن منٛز۔ اگر وۄنۍ رکوع کوٚر مےٚ، رکوعس منٛز چھُس بہٕ پران سبحان ربی العظیم، امہِ پتہٕ کوٚر مےٚ شک، مےٚ پوٚرا سورہ حمد کِنہٕ کِہیٖنۍ نہٕ، انشاءاللہ یہِ چھےٚ محل گُزریمٕژ، بہٕ چھُس تمہِ منٛز درٛامٕژ، انشاءاللہ مےٚ آسہِ پوٚرمُت، اتھ شکس کرِ نہٕ اعتبار کِہیٖنۍ۔ کیٛازِ یہِ چھُ سنگیٖن پہمتھ مسلہٕ، توے چھُم پٮ۪وان تکرار کرٕنۍ بیٚیہِ اکہِ لٹہِ یہِ مثال۔ وۄنۍ چھُ شک، اگر نٮ۪مازِ منٛز کوٚر مےٚ، نٮ۪ماز بجا اننس منٛز گوٚو مےٚ شک، اصلی نٮ۪مازِ منٛز گوٚو مےٚ شک۔ اگر وقت اوس وُنہِ گُزرنے، نٮ۪مازِ شام، کھۄفتن، نٮ۪مازِ پیشن دِگر اوس وُنہِ آفتاب لوسنَے، مےٚ گوٚو شک، مےٚ پٔرا نٮ۪مازِ پیشن دِگر کِنہٕ کِہیٖنۍ نہٕ۔ علماء لیکھان، انشاءاللہ اگر وُنہِ آفتاب لوسنَے چھُ، یہِ کرِ وضوٗ، یہِ پرِ نٮ۪مازِ پیشن دِگر، کیٛازِ أمِس چھُ شک، مےٚ پٔرا کِنہٕ کِہیٖنۍ، انشاءاللہ وقت چھُ وُنہِ، یہِ ہیٚکہِ نٮ۪ماز پٔرِتھ، أمِس پزِ نٮ۪ماز پرٕنۍ۔ اگر وۄنۍ وقت اوس گوٚمُت، آفتاب لوٗس، نٮ۪مازِ شامٕچ چھِ تیٲری کران، وضوٗ کران کران پیوٚو أمِس یاد، ہے، مےٚ پریوا نٮ۪مازِ پیشن کِنہٕ کِہیٖنۍ نہٕ، انشاءاللہ اُمید تھایہِ مےٚ چھُ نٮ۪مازِ پیشن پوٚرمُت۔ وۄنۍ اگر شک گوٚو، سٔتِم چھُ، اگر وۄنۍ شک گوٚو أمِس اصلہِ نٮ۪مازِ منٛز، یعنی مےٚ چھا نٮ۪ماز صحیح کِنہٕ نٮ۪ماز ٲسٕم نہٕ صحیح کینٛہہ، دپان یہِ کرِ نہٕ قطعاً تہِ اعتنا، انشاءاللہ أمۍ سٕنٛز نٮ۪ماز چھےٚ صحیح ٲسمٕژ، أمۍ سٕنٛز نٮ۪ماز چھَنہٕ بٲطِل۔ اگر کٲنٛسہِ انسانس نٮ۪مازِ منٛز کثیٖر شک گوٚو، زیادٕ شک روٗدۍ گژھان، دپان أمِس چھُ حُکم تِمن عٲدی افرادن ہُنٛد، یِمن وسوسس پننِس آسن نہٕ قطعاً اعتنا کران۔ اگرچہِ أمِس وقتِ نٮ۪مازس منٛز تہِ شک گژھِ، یہِ کرِ نہٕ قطعاً تہِ اعتنا، دپہِ انشاءاللہ مےٚ ہسا چھےٚ نٮ۪ماز انجام دِژمٕژ۔ وۄنۍ چھُ گُمان کران اصلہِ نٮ۪مازِ منٛز گوٚو شک، اصلہِ نٮ۪مازِ منٛز آیا حُکم، اتھ کُس حظ حُکم چھُ؟ اتھ چھا شکُک حُکم کِنہٕ اتھ چھُ نٮ۪مازِ؟ اگر رکعتن منٛز گوٚو شک أمِس، اتٮ۪تھ چھُ وٕچھُن أمِس گُمان گوٚوس، دپان أمِس چھُ یقیٖن انشاءاللہ مےٚ پٔر نٮ۪ماز۔ اگر اذان یا افعالن منٛز نٮ۪مازِ ہٕنٛدٮ۪ن شک گوٚو، وظیٖفہٕ چھُ أمِس، یہِ کرِ مخالفت اتھ، یعنی بنا بر احتیاط وٲجِب، لیکھان حضرت امام، یا بنا بر احتیاط کرِ یہِ۔ اگر در حالِ قیام آسہِ، قیام کِس حالتس منٛز آسہِ، وُنہِ آسہِ نہٕ یہِ سجدس ووٚتھمُت کینٛہہ، وُنہِ آسہِ، دپہِ مےٚ دیُتا رکوع انجام کِنہٕ کِہیٖنۍ نہٕ، ولی یقیٖن چھُس تہٕ مےٚ دیُتا، دپان یہِ کرِ رکوع تہٕ پتہٕ رکوع کرنہٕ پتہٕ نٮ۪ماز کرِ تمام، پتہٕ انہِ نَیہِ اکہِ لٹہِ نٮ۪ماز بیٚیہِ بجا، کیازِ مُمکِن چھُ اکھ رکوع آسہِ زیادٕ گوٚمُت۔ ہاں، توے دپان حضرت امام احتیاط چھُ، اگر أمِس پتہٕ یقیٖنٕے چھُنہٕ مےٚ گوٚوا اکھ رکوع گوٚما کِنہٕ زٕ رکوع گوٚم، انشاءاللہ گۄڈٕ مۄکلایہِ نٮ۪ماز، پتہٕ پرِ نٮ۪ماز دوٚیمہِ لٹہِ نَیہِ۔ سُے چھُ افضل تہٕ بہتر، اتھ چھِ ونان احتیاط۔ وۄنۍ چھُ نٮ۪مازِ احتیاط اتھ منٛز۔ آیا نٮ۪مازِ احتیاط یُس زن حضرت انسانس پٮ۪وان چھُ پرُن، اتھ کیٛاہ سا چھُ کرُن، یہِ کتٮ۪تھ چھُ پٮ۪وان پرُن؟ دپان اتھ چھِ کینٛہہ موارد۔ نٮ۪مازِ احتیاط چھُ وٲجِب تمہِ ساتہٕ ییٚمہِ ساتہٕ شک گژھِ، مےٚ پریا ترٛےٚ کِنہٕ ژور پرم، ترٛےٚ پرما کِنہٕ ژور پرم۔ دپان یہِ تھایہِ ژورن پٮ۪ٹھ بنا، نٮ۪ماز سلام پھِرِ، بدونِ دٔچھُن کھووُر نظر دِنہٕ روٚستُے۔ کانٛہہ مبطلاتِ نٮ۪ماز انہِ نہٕ بجا، ییٚمہِ سۭتۍ نٮ۪ماز بٲطِل چھےٚ گژھان۔ یِتھے پٲٹھۍ وۄتھِ تھوٚد، نہ چھِ أمِس قامت پرٕنۍ، نہ چھَس بانگ پرٕنۍ۔ یِتھے پٲٹھۍ کرِ اللہ اکبر، نٮ۪مازِ احتیاط پرٕ بہٕ۔ نٮ۪مازِ احتیاط تھایہِ ذہنہٕ منٛز، اللہ اکبر کرِ، پرِ سورہ حمد۔ أمِس چھُ صرف سورہ حمدٕے یوت پرُن، اتھ چھنہٕ سورہ پرنٕچ ضروٗرت کینٛہہ۔ پتہٕ کرٮ۪س یِتھے پٲٹھۍ رکوع تہٕ یِتھے پٲٹھۍ کرِ سجدٕ۔ وۄنۍ ؤنِو حظ، اسہِ کیٛاہ فرق چھِ؟ سوال چھُ پٲدٕ گژھان، فرق کیٛاہ حظ چھِ نٮ۪مازِ احتیاطس تہٕ باقٕے نٮ۪مازن منٛز؟ دپان، نٮ۪مازِ احتیاطس چھنہٕ زیٚیہِ سۭتۍ نیت کرنٕچ ضروٗرت کِہیٖنۍ۔ یہِ گژھِ نہٕ زیٚوِ سۭتۍ۔ سوٗرٕ چھَس نہٕ پَرٕنۍ، قُنوٗت پَرنٕچ چھَنہٕ ضروٗرت۔ اگر یہِ زٕ رکعت آسَن أمِس نٮ۪مازِ احتیاط پَرٕنۍ، گاہے چھِ پٮ۪وان اَکٲے رکعت پَرٕنۍ، گاہے چھِ پٮ۪وان زٕ رکعت پَرٕنۍ۔ حالانکہ تَمیُک بحث گوٚو پَتھ کُنَتھ اَتہِ، کَتٮ۪تھ چھِ زٕ رکعت پَرٕنۍ، کَتٮ۪تھ چھِ اَکھ رکعت پَرٕنۍ۔ وۄنۍ چھُ یِہوٚے نٮ۪مازِ احتیاط، اِنسان بدوٗنی یُتھُے کوٚرُن السلام علیکم ورحمۃ اللہ، تھوٚد ووٚتھ یِتھَے پٲٹھۍ، نہ دِژٕن دٔچھِنۍ نظر، نہ دِژٕن کھووُر، کوٚرُن اللہ اکبر، بسم اللہ الرحمن الرحیم۔ نٮ۪مازِ احتیاط ذہنسٕے منٛز، زیٚوِ سۭتۍ چھَنہٕ کَرٕنۍ نیت، صرف چھِ تکبیرۃ احرامٕے یوتن کَرُن تہٕ ذہن چھِ تھاوُن، مےٚ چھِ نٮ۪مازِ، نہ چھِ اَتھ قُنوٗتٕے پَرُن، نہ چھِ اَتھ کانٛہہ سوٗرے پَرٕنۍ، صرف چھُ سورہ حمدٕے یوت پَرُن۔ اگرچہِ یِم زٕ رکعت آسَن، تَتھ چھُ دوٚیمہِ رکعت أسۍ قُنوٗت پَران، نہ چھِ اَتھ سوٗرے پَرٕنۍ دۄشوٕنی رکعتن، صرف چھُ سورہ حمدٕے یوتن ولا الضالینس تانٮ۪تھ پَرُن۔ اَتھ چھِ وَنان نٮ۪مازِ احتیاط۔ اگر اَکٲے رکعت آسہِ، نٮ۪مازِ احتیاط وٲجِب چھُ، دۄیو سجدو پتہٕ پرِ أتھی تشہد تہٕ سلام دی۔ اگر وۄنۍ دُرکعتی آسہِ، ہاں، تیٚلہِ چھُس گۄڈٕنِچہِ رکعت وۄتھُن تھوٚد، پرُن بیٚیہِ اَکہِ لٹہِ سورہ حمد، دوٚیمہِ رکعت پرِ پتہٕ تشہد، پتہٕ پھِرِ سلام۔ تھٲیِو تُہۍ نٮ۪مازِ احتیاط یِہوٚے یاد، نٮ۪مازِ احتیاطس چھَنہٕ زیٚوِ سۭتۍ نیت کرٕنۍ، دِلسٕے منٛز پھِرُن۔ نٮ۪مازِ منٛز ییٚلہِ شک گژھِ، مےٚ پریا ترٛےٚ کِنہٕ ژور، ژورن پٮ۪ٹھ تھاوِ بِنا، پتہٕ وۄتھِ تھوٚد، اکھ رکعت چھِ تیٚلہِ أمِس پرٕنۍ، یہِ ہسا یہِ نٮ۪مازِ احتیاط۔ اتھ چھُ تشہد پرُن، ولی قُنوٗت تہٕ سوٗرٕ چھس نہٕ پرٕنۍ ضروٗری کینٛہہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویڈیو پسند آو، تیٚلہِ چھِ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دۄشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن، سٲنۍ چینل احکامِ دین چھِ حتماً سبسکرائب کرٕنۍ۔ سبسکرائب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔